السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لل دٮ۪د، کلاس سِکِستھ۔ ویسے گوٚبریو، لل دٮ۪د چھُ سُہ ناو اکھ یُس ساروِیَن کٲشرٮ۪ن ہٕنٛزِ زیوِ پٮ۪ٹھ چھُ۔ سُہ چھُنہٕ کانٛہہ کٲشُر یُس نہٕ لل دٮ۪د ناو زانان چھُ۔ لل دٮ۪د کُس ٲس، یہِ پَرو أسۍ برٛونٛہہ کُن۔ گۄڈٕ چھِ یَتھ منٛز کینٛہہ الفاظ معنی اَلہٕ پَلہٕ، پرٛاوُن، وول، بدٕ رد، نلہٕ وٹھ، واکھ۔ لل دٮ۪د ہُنٛد ناو چھُ پرٛٮ۪تھ کٲشرِس زیوِ پٮ۪ٹھ، یہِ تۄہہِ مےٚ گۄڈٕتھٕے ووٚنمو۔ سُہ چھُ لل موج، لل ایشوریا تہٕ لل عارفہ ناوٕ سۭتۍ تہِ زاننہٕ یِوان۔ یعنی لل دٮ۪د چھُ بیٚیہِ تہِ کینٛہہ ناو، مثال کے طور پر کٲشِر لوٗکھ چھِ تٔمِس وَنان لل موج تہِ، لل ایشوریا تہِ تہٕ لل عارفہ ناو۔ لل دٮ۪د زاے آز برٛونٛہہ اَلہٕ پَلہٕ 6700 ؤری سٮ۪مپورِ۔ سٮ۪مپورِ چھِ پامپرَس نکھٕ اکھ گام۔ تسُنٛد مول اوس برہمن۔ تٔمۍ پرنوو للہٕ مروجہ تعلیٖم، مروجہ تعلیٖم، یعنی دپان کیٛاہ دپان، دپان للہٕ حظ، لل دٮ۪د یُس چھُ، تٔمِس ہسا چھُ کٲشِرۍ لوٗکھ یِم چھِ لول سان، مایہِ سان، محبتہٕ سان چھِ وَنان، لل موج تہِ چھِ وَنان، لل ایشوریا تہِ چھِ وَنان، تہٕ لل عارفہ تہِ چھِس وَنان۔ یہِ چھُ سُہ اکھ شٲعر، سُہ اکھ گُنماتھ، سُہ اکھ بُزرگ کٔشیٖرِ ہٕنٛز، ییٚمِس ہیٚنٛدٮ۪ن تہٕ مُسلمانن دۄنوَیَن چھِ أمِس سۭتۍ عقیٖدت۔ ہیٚنٛدۍ چھِس وَنان لل ایشوریا تہٕ مُسلمان چھِس وَنان لل عارفہ۔ دَپان آز برونٛٹھ 6700 ؤری ایپراکسِمیٹلی، یعنی کہِ اَلہٕ پَلہٕ سٮ۪مپور أکِس گامَس منٛز، یُس پامپرَس نزدیٖک اکھ گام چھُ۔ تَسُنٛد مول یُس اوس، سُہ اوس برہمن۔ تہٕ تٔمۍ پرنوو لل مروجہ تعلیٖم گری۔ للہِ ہُنٛد وۄستاد سِدھ مول اوس وقتُک عٲلِم۔ یعنی سِدھ مول یُس اوس، دَپان بال بیدونی کِتابہِ ہُنٛد یُس مُصنِف اوس، سُہ اوس سِدھ مول۔ دَپان أمی ہسا کٔر کٲم، أمۍ ہسا پرنوو لل دٮ۪د۔ تِم ٲسۍ شِو متٕچ پزنہٕ پٲٹھۍ زان پرٛومٕژ۔ چوٗنٛکہِ کٔشیٖرِ ہُنٛد یُس فلسفہٕ اوس تِژھ بٲر، ییٚمہِ وقتہٕ لل دٮ۪د زاے، تَمہِ وقتہٕ اوس نہٕ ییٚتہِ کٔشیٖرِ منٛز یُس اِسلام اوس، سُہ اوس نہٕ وُنہِ آمُت کِہیٖنۍ۔ تَمہِ وقتہٕ اوس شِو مت یُس فلسفہٕ اوس، شِوِزم اوس زیادٕ۔ لوٗکھ ٲسۍ شِوِزم یُس مذہب چھُ، تَتھ سۭتۍ تعلُق ٲسۍ تھاوان۔ یُس تٔمِچ فِلاسفی چھِ، یُس شِو متٕچ یُس پوٗرٕ زان ٲس سُہ پرٛومٕژ تٔمۍ۔ لۄکچارَس ٲس سُہ عام کوریو نِش ہنا مُختٔلِف۔ یِم عام کورِ آسہٕ، تِمو نِش ٲس مُختٔلِف، تِمو نِش ٲس ڈِفرَنٹ۔ یعنی یِم عام کورِ یہِ کران ٲسۍ، وۄتھُن بِہُن، کھیوٚن چیوٚن، طور طریٖقہٕ ٲسۍ، تِمن نِش ٲس لل دٮ۪د تھوڑا مُختٔلِف۔ تَس اوس نہٕ نُمٲیش تہٕ عٲش سۭتۍ دِل لگان۔ یعنی تماشن، سوری، تماشن تہٕ عٲشن سۭتۍ اوس نہٕ تٔمِس دِل لگان کِہیٖنۍ۔ یِتھ پٲٹھۍ عام طور پر کورٮ۪ن چھِ آسان زیادٕ کھِلونن سۭتۍ، تماشن سۭتۍ لگاو آسان، دِل آسان، أمِس اوس نہٕ یہِ کینٛہہ۔ سۄ ٲس بیوٚن بیدوٗن روٗزِتھ، یعنی الگ تھلگ روٗزِتھ ٲس سۄ سونٛچان، حدٕ کھۄتہٕ زیادٕ گِنٛدنَس درٛۄکنَس سۭتۍ ٲس نہٕ وقت راوراوان۔ یعنی گِنٛدنَس سۭتۍ، پھیرنَس سۭتۍ، اَمہِ سۭتۍ ٲس نہٕ وقت راوراوان کینٛہہ۔ کیٛاہ دَپان، رٮ۪واج موٗجوٗب آو للہِ لۄکچارسٕے منٛز پدمان پورِ خانٛدر کرنہٕ۔ یعنی تَمہِ وقتہٕ یُس رٮ۪واج اوس، سُہ اوس لۄکٹہِ وٲنٛسہِ منٛز خانٛدر کرنُک۔ چوٗنٛکہِ واریاہَس ہِندُستانَس منٛز تہِ اوس لۄکچہِ وٲنٛسہِ منٛز چایلڈ میریج یُس اوس، سُہ ٲسۍ کرنہٕ یِوان۔ چایلڈ میریج یُس اوس، یہِ اوس رٮ۪واج اکھ، تہٕ أمِس تہِ آو پدمان پورِ، تس پدمان پورچہِ للہِ یِم گلہِ امرت چھُ شیخ العالم رحمتہ اللہ علیہ ونان أمِس مُتعلق، للہِ مُتعلق کیٛاہ؟ تس پدمان پورچہِ للہِ یِم گلہِ امرت چھُ۔ یعنی کہِ رٮ۪واج موٗجوٗب آو تٔمِس پدمان پوٗر چھُ اکھ علاقہٕ اکھ، تتہِ آو أمِس خانٛدر کرنہٕ۔ تس اوس نہٕ بیٚین نۄشن ہٕنٛدۍ پٲٹھۍ ونہٕ وۄکھل ژھۄپہٕ کٔرِتھ ٲس کامٮ۪ن اَٹہٕ دِوان۔ یعنی کہِ یہِ ٲس نہٕ زیادٕ کتھٕ کران کِہیٖنۍ، زیادٕ اوس نہٕ أمِس تُل ترٛاو کِہیٖنۍ، یہِ ٲس پنٕنۍ ژھۄپہٕ کٔرِتھ پننہِ کامہِ ہنا کران۔ یِم باقٕے نۄشہِ چھِ آسان، زَنہِ چھِ آسان، أکۍ سُنٛد بیٚکہِ سُنٛد آسان أنٛزرُن گوٚنٛزرُن آسان۔ أمِس اوس نہٕ کینٛہہ کٲم کار اَنٛد واتنٲوِتھ ٲس دَیہِ سٕنٛدِس آسنَس مُتعلِق سونٛچان روزان۔ دَیہِ چھِ وَنان خۄدایَس، دَیہِ چھِ وَنان کٲشِر پٲٹھۍ دَے، بُگ، ہر، یِم چھِ وَنان خۄدایَس۔ یہِ أمِس چھُ کٲشِر پٲٹھۍ ناو۔ سونٛچان روزان ٲس، عبادت ٲس کران تہٕ بیوٚن بیدیوٗن روٗزتھٕے دَیہِ گاران۔ دَیہِ یعنی خۄداے ٲس گاران۔ دَیہِ چھِ وَنان خۄدایَس۔ تَس پیوٚو وٲرِو سٮ۪ٹھاہ کرٛیوٗٹھ۔ کرٛیوٗٹھ چھِ وَنان، کرٛیوٗٹھ گوٚو ظٲلِم۔ یعنی کہِ واریاہ ظٲلِم پیٚیَس یِم۔ خاندار اوسُس وول، یعنی کہِ وول دول اوسُس، سُہ اوس نہٕ سیوٚد، اوس نہٕ سُہ کِہیٖنۍ۔ تہٕ ہَش ٲسٕس کرٛیٖٹھ، یعنی گٔے ظٲلِم۔ خاندار اوسُس سیوٚد، سادٕ، بیکل، تہٕ ہَش یُس ٲسٕس، سۄ ٲسٕس کرٛیٖٹھ، یعنی ظٲلِم ٲسٕس۔ ہیٚہر بابَس وَرٲے ٲسِس سٲری وٲرِو بٲژ ہیتَن تہٕ ہانٛژَن زاگان۔ یعنی ہیٚہر باب یُس اوسُس، خاندار سُنٛد مول، سُہ اَکھ اوسُس جان کَران، باقٕے ٲسِس سٲری ہیتَن زاگان کہِ کَر گژھِ أمِس معموٗلی غلطی، أسۍ کَرو أمِس بے عزتی، أسۍ لاوو أمِس۔ بد رو وَنان، بد رد ٲسِس وَنان، بے عزتی ٲسِس کَران، ڈٮ۪کہٕ مُژرِتھ ٲسٕس نہٕ زانٛہہ کَتھ کَران، زانٛہہ تہِ ٲسِس نہٕ ڈٮ۪کہٕ مُژرِتھ کَتھ کَران کِہیٖنۍ۔ تٔمۍ کوٚر صبر تہٕ کٔرٕن زانٛہہ گرٛاو تہٕ نہ کوٚرُن واد، یعنی نہ کوٚرُن واد، یعنی واپَس نہ کوٚرُن جواب، نہ کٔرٕن گرٛاو، یعنی کٲنٛسہِ نِش کٔرٕن نہٕ کَمپٕلین تہِ کٔرٕن نہٕ کٲنٛسہِ نِش کِہیٖنۍ۔ ہَش ٲسٕس بانَس منٛز نَلہٕ وَٹھ تھاوان تہٕ تَتھ پٮ۪ٹھ بَتہٕ پھوٚلہ شیران۔ یعنی نَلہٕ وَٹھ ٲسٕس تھاران، یُس کاجہِ منٛز أسۍ دَگان چھِ، کاجہِ وَٹھ سۭتۍ نَلہٕ وَٹھ چھِ وَنان تَتھ۔ سُہ ٲسٕس تھاران تاکہِ بٲیِن باسہِ أمِس چھُ واریاہ اَتھ منٛز غذا۔ سارنٕے اوس باسان لَلہِ ہُنٛد بَتہٕ بانہٕ اورُت بوٚرُت، یعنی اَصٕل اوس باسان، اورُت بوٚرُت گوٚو بٔرِتھ اوس باسان۔ لَلہٕ ٲس یہِ نَلہٕ وَٹھ ہَن چھٔلِتھ بیٚیہِ بانَس منٛز تھاوان۔ دَپان اَکہِ دۄہ ییٚلہِ لَلہِ پھِکِس پٮ۪ٹھ آب نوٚٹ تھٲوِتھ یارٕ بَل پٮ۪ٹھ گَرٕ کُن پَکان ٲس، خاندارن لویُس نٔٹِس رِیوٗنٛز۔ رِیوٗنٛز گوٚو رینٛجہِ سۭتۍ سُہ یُس کٔنۍ چھِ لایان، سُہ گُلیل یَتھ وَنان چھِ أسۍ۔ دَپان أمۍ ہسا لوینَس، تَسُنٛد خیال اوس نوٚٹ پھُٹِس تہٕ ہَش کَرٮ۪س بے وٲری۔ بے وٲری کیٛاہ گٔے؟ بے وٲری گٔے بے عزتی کَرٕنۍ۔ بے وٲری گٔے بے عزتی کَرٕنۍ۔ یعنی تٔمۍ سوٗنٛچ کہِ أمِس ہسا پھٕٹہِ یہِ تہٕ ہَش کَرٮ۪س بے عزتی۔ رِیوٗنٛز لوٚگ نٔٹِس تہٕ نوٚٹ پھُٹ۔ رِیوٗنٛز تہِ لوٚگ، نوٚٹ تہِ پھُٹ۔ آب روٗد لَلہِ پھِکسے پٮ۪ٹھ۔ یعنی یہِ اوس کرٛشمہٕ، وٕچھِو سُہ۔ اَمہِ آبہٕ سۭتۍ بٔرِن گَرَس منٛز موٗجوٗد سٲری ژھٔری بانہٕ۔ تَمہِ پَتہٕ یُس آبہٕ ہَن پھِکِس پٮ۪ٹھ روٗزُس، سُہ دِژٕن دٲرِتھ۔ تَتھ بَنیو تَلاو، یَتھ لَلہٕ ترٛاگ، یعنی لَلہٕ ترٛاگ تہِ چھِ، وٕنہِ تہِ چھِ تَتھ وَنان ناگ حظ درٛاو۔ لَلہِ دٮ۪دِ مُتعلِق چھِ یِژھ حٲران کَرٕوٕنۍ واریاہ کَتھٕ وَننہٕ یِوان۔ لل دٮ۪د ٲس رٕژ رٕژ کَتھٕ شعرن منٛز باوان۔ تسٕنٛدٮ۪ن شعرن چھِ وَنان واکھ۔ کیٛاہ چھِ وَنان تسٕنٛدٮ۪ن شعرن؟ واکھ۔ آمہِ پن سۄدرس ناوِ چھِس لمان، کتہِ بوزِ دَے میون دی مےٚ تار۔ آمٮ۪ن ٹاکٮ۪ن پُنۍ زَن شرٛمان، زُو چھُم برٛمان گرٕ گژھٕ ہا۔ یتھ سرس سِرِ پھُل ناو ژیے، سرٕ سکُل پُن چن مرگ سر گال گٔنڈۍ زٔلۍ ۂسۍ زینہِ نازِنۍ تہٕ توتہِ پٮ۪ن۔ گرٛٹہٕ چھِ پھیران زیرِ زینہِ، اوہ کیٛاہ زانہِ گرٛٹُک ژھل، گرٛٹہٕ ییٚلہِ پھیرِ تہٕ زٲویُل نیرِ، گوٚو وَٹہِ پَنٕنۍ گرٛٹہٕ بَل۔ چھِ واریاہ شعر چھِ لل دٮ۪دِ ہِنٛدۍ، واریاہ واکھ، یِم أکِس کٲشرِس یاد گژھن، زیوِ پٮ۪ٹھ گژھن آسٕنۍ۔ تٔمۍ دیُت لوٗکَن پَزرُک، مِلژارُک تہٕ سَمسارُک سبق۔ پَزِ دِل دَے ژھارنَس پٮ۪ٹھ دیُتُن زور۔ تٔمۍ ووٚن پنٛنِس وۄپرَس، پانَس تہٕ بیٚیِس منٛز گژھِ نہٕ کانٛہہ بٮ۪ن زانُن، کانٛہہ فرق زانُن، چاہے وۄپَر آسہِ، چاہے پَنُن آسہِ۔ بۄچھِ ۂتۍ گژھن کھیٛاوٕنۍ چاوٕنۍ، تھٮ۪کناونہٕ خٲطرٕ گژھِ نہٕ دَے سٕنٛز عبادت کَرٕنۍ، یعنی ہاونہٕ خٲطرٕ۔ تمام زُو زٲژَن سۭتۍ گژھِ رُت ورتاو کَرُن، رُت سلوٗک کَرُن۔ لل دٮ۪دِ ہِنٛدۍ واکھ چھِ آز تہِ لوٗکَن ژٮ۪تَس۔ سُہ چھُ تھدِ پایہِ شٲعر ماننہٕ یِوان، گُنماتھ۔ دَپان سُہ چھُ 1380 عیٖسوی منٛز ییٚمہِ عالمہٕ گٔمٕژ۔ تہٕ یہِ اوس لل دٮ۪دِ مُتعلِق، ییٚمِس أسۍ مُتعلِق پٔرۍ۔ کم سے کم گژھن أمۍ سٕنٛدۍ شعر یِم چھِ، أمۍ سٕنٛدۍ واکھ یِم چھِ، تِم گژھن 5-10 یاد آسٕنۍ۔ اُمید چھِ کہِ تۄہہِ آسیو سَمجھَس منٛز آمُت۔